مےٚ چھِ لٔڑکہٕ اکھ گوٚمُت لاپتہ اکہِ ؤری ؤژھ تیاری کِنۍ بیٚکہِ ؤری گوٚو سُہ لاپتہ نَمتس منٛز تہٕ تمہِ پتہٕ مورہم بیاکھ اتی زٕ لٔڑکہٕ پتہٕ دۄن ؤری وٲتۍ پکہٕ میون مطلب چھُ اگر زیُن چھُ دیٖتن ملاقات اگر مار چھُ تھٲیتن لاش ہے میرے پتی 2002 سے لاپتہ ہیں ہم نے بھی ان کا دن آج منایا اور ہماری یہ ریکویسٹ ہے کہ ہم کہنا چاہتے ہیں کہ جو 8000 لوگ اس وقت لاپتہ ہیں ڈسپیئر ان میں سے آدھے لوگ جن کو ٹارچر کیا گیا ہے ان کو الگ الگ جگہوں کیمپوں میں دفنایا گیا ہے ہماری مانگ یہ ہے کہ ان کی ڈی این اے ٹیسٹ ہونا چاہیے